دوستو السلام علیکم ورحمت اللہ وبرکاتہ تو چھو سون پروگرام وچھان برائے راست بھٹ ابوسکی یوٹیوب چینل پیٹھن اچھ تو اس خدمت مز اخ ٹاپک پیش کرن یت زن ناو چھو لل دید دپان کشمیر چھو پرانی زمانہ پیٹھے ریشن سنتن تہ صوفیان ہن مسکن رودمت یمنی بزرگ ہستین مز چھ اخ عظیم خاتون تہ گزریمز یمس زن لل دید ناو اوسمت چھ یم سن ناو زن لوک عزت سان تہ ویکار سان زی پیٹھ انان چھ لل دیدی ہن زندگی متعلق یدوے زن وسوک سان وارہ کیہ ہیکو نہ ونت لیکن یوتاہ تہ ہیکو ونت زی سا چھ ژودہمہ صدی ہندس منزمس حصس من شہر سری نگرس من شامیل دور جنوبس تہ مشرقس کہ طرفہ واقع اکس گامس یت ناو چھ سمپورا اوسمت تہ چھ گمز اتی پد لل دید چھ شیو متچ پیروکار اوسمز لل دید ہند مٲلۍ ماجہ کور أم سند خاندر تمہ وقت کہ رواجہ مطابق لکچہ عمرہ مز پامپور کس اکس پنڈت گرس مز دپان وٲروِس منٛز ٲسۍ أمِس پدماؤتی ناو سۭتۍ یاد کران دپان وٲروِس منٛز ہشہِ ماجہِ تہٕ خانٛدارس سٕنٛدِ بُرٕ سلوٗکہٕ کہِ وجہ سۭتۍ پیوٚو لل دیدی ہٕنٛزِ ازدواجی زندگی پٮ۪ٹھ واریاہ کینٛہہ اثر وننہٕ چھُ یِوان سُہ گوٚو یہِ زِ اکہِ ویلہِ ٲس لل دیدِ ہٕنٛدِس گرس منٛز أکِس بٔڑِس پیمانس پٮ۪ٹھ اکھ دعوت دوٚیمہِ دۄہ گٔے حزبہِ معموٗل لل دید یاربلس پٮ۪ٹھ آب اننہِ تہٕ ویسہٕ چھس یہِ ونان زِ راتھ آسوٕ تۄہہِ یڈ بٔرِتھ وازوان کھیوٚمُت دپان لل دید ییٚلہِ زن یہِ بوزان چھِ تہٕ چھکھ یہِ جواب دِوان أتھۍ چھِ کٲشِر پٲٹھۍ یہِ ونان زِ مینڈا پکے یا بکرا لل کی قٕسمت میں تو وہی بٹھا ہے یعنی کہِ ہونٛڈ مٲرتن ہکھُر مٲرتن لالے نِلہٕ وٹھ ژلہِ نہٕ زانٛہہ تِکیازِ دپان لل دید ییٚلہِ زن ہشہِ موج بتہٕ شیران ٲس تہٕ سۄ ٲس تٔمِس بتس تل کنہِ اکھ نِلہٕ وٹھ تھاوان تاکہِ وٕچھن وٲلِس اوس یہِ فِکرِ تران زِ أمِس چھُ اکھ بٔرِتھ بتہٕ بانہٕ برونٛہہ کَنہِ مگر دپان حظ أمِس لالہٕ دیدی تہِ کوٗتاہ زن صبر اوس یہِ ٲس نہٕ یہِ نِلہٕ وٹھ ترٲوِتھ ژھٕنان بلکہِ ٲس چھٔلِتھ کٔرِتھ بیٚیہِ تہِ اتھ بانس منٛز تھاوان تہٕ ٲس یہِ سونٛچان زِ پگہہ گوٚژھ نہٕ أمِس میانہِ ہشہِ ماجہِ دوٚیِم نِلہٕ وٹھ ژھارُن پیوٚن دوستو دپان حظ کِتھ کٔنۍ کِتھ تام پٲٹھۍ ووت یہِ شاہ یہِ شعر أمۍ سٕنٛدِس ہیرٕ بابس نِش تہٕ لوگُن امہِ کتھِ ہُنٛد تحقیٖق تہِ کرُن تہٕ لل دیدِ گوٚو لل دیدِ ہُنٛد بیان صحیح تہٕ سٲلِم ثٲبِت دپان لل دید کوٚر واریاہ کینٛہہ صبر اس لیے دوستو یہِ ٹاپِک گوٚو زٕ یا ژور مِنٹ اور دوٚیمِس ٹاپِکس کٔرِو تُہۍ انتظار انشاء اللہ عزیٖز اگر زن یتھ منٛز کانٛہہ سبق میلہِ تہٕ سُہ تہِ چھُ واریاہ بہتر شُکریہ